بسم اللہ الرحمن الرحیم۔ شیٚیمہِ ہٕنٛدیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ سبق پران انٹرنیٹ۔ اتھ منٛز ہیٚچھِو تۄہہِ کمپیوٹرس متعلق۔ کمپیوٹر چھُ مشین اکھ، ییٚمیُک استعمال وٕنکیٚن پرٛٮ۪تھ کُنہِ جایہِ سپدان چھُ۔ تۄہہِ ہیٚچھوٕ یہِ کہِ ڈاؤن لوڈ کرُن کیٛاہ گوٚو، یا أسۍ کیٛازِ چھُ کانٛہہ مخصوٗص ایڈریس پننِس کمپیوٹرس پٮ۪ٹھ ٹائپ کرُن پٮ۪وان۔ بہٕ پاوٕ تۄہہِ بیٚیہِ اَکہِ پھِرِ یہِ کَتھ ژٮ۪تَس کہِ دُنیہٕکۍ لوٗکھ پانہٕ ؤنۍ جوٗرِتھ تھاونہٕ کِس أکِس منظم طریٖقَس تہٕ نظامَس چھِ انٹرنیٹ وَنان۔ أسۍ یُس سبق پَران ٲسۍ انٹرنیٹ، اَتھ منٛز چھُ اَکھ ذیلی عنوان اَکھ، یَتھ أسۍ سب ٹائٹل وَنان، دِنہٕ آمُت۔ ذیلی عنوان چھُ یا سب ٹائٹل ؤنۍتو، سُہ چھُ ییٚمہِ طریٖقہٕ، انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ اَتھ منٛز ہیٚچھوٕ تۄہہِ انٹرنیٹٕکۍ کۭتیاہ فٲیدٕ چھِ، اَمِکۍ چھِ بے شُمار فٲیدٕ۔ تہٕ آز چھُ اکھ سوال اکھ آمُت، ژوٗرِم سوال، سُہ چھُ ییٚمہِ طریٖقہٕ، انٹرنیٹٕکۍ ژور فٲیدٕ لیکھِو۔ اَتھ لیکھو أسۍ جواب آسان طریٖقہٕ یِتھ پٲٹھۍ، انٹرنیٹٕکۍ ژور فٲیدٕ۔ نمبر 1، انٹرنیٹ سۭتۍ ہٮ۪کو أسۍ پننہِ کِتابہٕ لوٗکن پرنہٕ باپتھ آیتن تھٲوِتھ۔ نمبر 2، انٹرنیٹ سۭتۍ ہٮ۪کو أسۍ پننِس کارٕبارس ہُرٮ۪ر کٔرِتھ۔ نمبر 3، انٹرنیٹ سۭتۍ ہٮ۪کو أسۍ گرِ بِہتٕے ویڈیو کانفرنسہِ منٛز شریٖک سپدِتھ۔ تہٕ نمبر 4، انٹرنیٹ سۭتۍ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ بس، از گوٚو یُتُے۔ صُبحن کرو بیٚیہِ مُلاقات اکھ نوٚو سبق ہٮ۪تھ۔ خدا حافظ۔